سورة التحریم یہ سورة چھو مدنی آتمن چھ باہ آیات تزرو کو بسم اللہ الرحمن الرحیم اللہ تعالیٰ سنجھ ناو سید یز بے انتہا مہربان ترحم کرن وول چھو یا اے نبی صلی اللہ علیہ وسلم تو کیا چھو سو چیز حرام کران یس خدایان چھو تون دی خطر حلال کرم یہ چھو نا دراصل سوال کیں بلکہ چھو ناپسند دید یہ ہند اظہار یعنی یہ چھو نا مقصد زی نبی صلی اللہ علیہ وسلم نش یہ دریافت کرن زی تو ہی کیا زی کرو یہ کام بلکہ چھو مقصد حضوراً آت کچھ پر تنبیہ کرن زی اللہ تعالیٰ سند حلال کرنے آمو چیز پانس پر حرام کرنے چھو اس حرکت تو ہی کرو سو چھو خدایس ناپسند چونکہ تونز حیثیت اس نا ایکس عام انسان سنس کیں بلکہ اس ایکس رسول سنس تونز پانس پر کان چیز حرام کرنے سے دیکھے یہ خطر پد سبجد زی امت لاغی ہے یہ چیز حرام یا کم از کم مکروح سمجھن امی موجود چھو اللہ تعالیٰ حضوراً آت حرکت اس پر گریفت فرمامان تو تیمن چھو امی تحریم نشی باز روزنک حکم دیوان امی سوی چھو یہ کاتی واجہ سبدان زی حضور صلی اللہ علیہ وسلم انتی اوسن بطور خود کنی چیز اس حلال یا حرام کرنک اختیار تبتغی مرضات ازواجک کیا امی موجود زی تو شو پنن گرواجن ہنس خوشی یتھان امنی شو پائے لگان زی حضور صلی اللہ علیہ وسلم اوس نے یہ تحریم پنن کنی خوشی ہندس بناس پر کرمت بلکہ اوس تہنزو گرواجن یسمت زی حضور کرن یہ تو حضور صلی اللہ علیہ وسلم اوس محض تم خوش کرن موجب اخ حلال چیز پانس پر حرام کرمت حدیث کے معتبر روایتوں نے شو پائے لگان زی رسول اللہ صلی اللہ علیہ وسلم نے اکیس گرواجن حضرت زینبس اوس کتام پیٹ ماش ووتمت یس حضور صلی اللہ علیہ وسلم پسند اوس امی موجوب اس حضور صلی اللہ علیہ وسلم خلاف معمول تمن نش چیر تام تشریف تھوت ات پیٹ سپود باقی ازواج متحراتن رشک تو کنی کات کرت کر تمو حضورن ماچ نفرت تو ام پت حضور صلی اللہ علیہ وسلم یہ استعمال نہ کرنک احد کران واللہ غفور اللہ تعالیٰ چھو معاف کرن وول ترحم فرماون وول قد فرض اللہ لکم تحلت ایمانکم واللہ مولاکم وہو العلی خدایان چھو توہی لکن خطر پنین قسمن ہی جی پابندی نش نیرنک طریق مقرر کرم مطلب چھو یہ جی کفار دیت یس طریق قسمن ہی جی پابندی مز نیرنک خدایان سورہ مائدہ آیت نمبر کنم تھس مز مقرر چھو کرمود تات مطابق عمل کرت پھٹریو تو اس سو احد یس توہی حلال چیز پانس پیٹ حرام کرن خطر چھو کرمود اللہ تعالیٰ چھو تہند کارساز تو سوئی چھو زانن وول تو حکمت وول تو یہ معاملے تو چھو قابل توجہ زی وَإِذْ أَسَرَّ النَّبِيُّ إِلَىٰ بَعْضِ أَزْوَاجِهِ حَدِيثًا فَلَمَّا نَبَّأَتْ بِهِ وَأَظْهَرَهُ اللَّهُ عَلَيْهِ نبی صلی اللہ علیہ وسلم اس آخ رازج کات پانی ایکس خاندارنی ونیمز پاتی یلی تامی خاندارنی کستام سو راز ہون تو خدایان دیوت نبی صلی اللہ علیہ وسلم سو راز افشا کرنک اطلاع فَلَمَّا نَبَّأَتْ بِهِ وَأَظْهَرَهُ اللَّهُ عَلَيْهِ عَرَّفَ بَعْضَهُ وَأَعْرَضَ عَن بَعْضٍ نبی صلی اللہ علیہ وسلم کر آت پیٹھ کنی حدستام
سو خاندارین خبردار تو کنی حدث تام کروک تس در گزر. فلما نبأها به قالت من أنبأك هذا قال نبأني العليم الخبير. پتہ یلی نبی صلی اللہ علیہ وسلم تس راز افشا کرنچ یہ کات ون تمہ پوچھ تہ کم دسنو امچ خبر. نبی صلی اللہ علیہ وسلم فرمو مے دس تم خبر یہ سوری کی زانان تو وار پا خبر کن روایت نش تعین سان یہ پائے لگان سو راز کت کیا اس تو یم مقصد خطر یہ آیت نازل گمز تمہ لحاظ مولی ات سوالس کان اہمیت زو راز کت کیا اس اصلی غرض یم خطر یہ معاملہ قرآن مجیدس من بیان کرنا آمت سہ ازواج متحراتن تو دل واسطہ مسلمان ہند تمام ذمہ دار لکن ہن خاندارن ات کت پہ تمبیہ کر تم ما ہین رازن ہندس حفاظت من لاپروہی کم یس ہستی یہ بڑ ذمہ داران حیثیت آسہ تھوان تم سند گھر من راز افشا گسن تیوت ہی خطرناک آسان کات استن اہم یا استن غیر اہم اگر راز حفاظت کرنس من لاپروہی ہند عادت گھہ تیل ہکہ غیر اہم کتن ہند پاٹ کن سات اہم کت تہ نن نیر. فقد صغت قلوبكما وإن تظاهرا عليه فإن الله اگر تو دشوی خدایس نش توبہ چھو کران تیل چھ یہ تہند خاطر بہتر تکیازی تہند دل چھ سیز وت نش ڈلمت. حضرت عمر رضی اللہ تعالیٰ عنہ سند روایت مطابق یمو دشویو نش مراد حضرت عائشہ رضی اللہ عنہا تو حضرت حفصہ رضی اللہ عنہا تو سیز وات نش ڈلن مطلب اس حضرت عمر رضی اللہ تعالیٰ عنہ بیان کران سہ یمو دشویو اس نبی کریم صلی اللہ علیہ وسلم سیت زیادہ جرت سان لوگمت پیش یون اس خدایان ناپسند کور تو یمن کورن تمبے. تظاهر عليه فإن الله هو مولاه وجبريل وصالح المؤمنين والملائكة بعد ذلك ظهير. اگر تہی نبی صلی اللہ علیہ وسلم ہندس مقابلس من دور بنو تیل زنو اللہ تعالیٰ تم سند مولا تو تم پت جبریل علیہ السلام تو تمام صالح اہل ایمان تو ساری فرشتہ تم سند ساتھی تو مددگار مطلب چھ یہ رسول اللہ صلی اللہ علیہ وسلم ہندس مقابلس من دور بنوت کرو تھی پانسی نقصان تکیاز یم سند مولا اللہ تعالیٰ چھ تو یس ست جبریل علیہ السلام فرشتہ تو تمام صالح اہل ایمان آسن تم سندس مقابلس من دور بنوت ہک نہ کانہہ کامیاب سپد. عسى ربه إن طلقكن أن يبدله أزواجا خيرا منكن مسلمات مؤمنات. دور چھن زی اگر نبی صلی اللہ علیہ وسلم تہ سارنی خاندارن طلاق دی تیل کر اللہ تعالیٰ تمن تہند بدل تیس خاندارن عطا یم تہند کھوتہ بہتر آسن امن پائے لگان زی قصور اس نہ صرف حضرت عائشہ رضی اللہ عنہا تو حضرت حفصہ رضی اللہ عنہا سندی یوت بلکہ آس باقی ازواج متحرات تہ کم کاس قصور وار امی موجوب یت آیتس من یمن دون پتہ باقی سارنی ازواجن تہ تمبیہ کرن آمت. حدیثو نش پائے لگان زی تم سات اس حضور صلی اللہ علیہ وسلم خاندار نم تیوتہ ناراض سپد مت زی اکس رتس ٹوٹ تمو تمن سیت تعلق تو صحابن من مشہور سپدان زی حضور صلی اللہ علیہ وسلم یمن طلاق دیتمت.
مسلمات مؤمنات قانتات تائبات عابدات سائحات ثيبات وأبكارا. يم پک مسلمان با ایمان اطاعت گزار توب کرن واجنی عبادت گزار تو روزدار کھا ورز ایستن یا انہرش. یا ایوہ الذین آمنوا قو انفسکم و اہلیکم اے لوکو یمو ایمان چھو اونمت بچیو پنن پان تہ پنن اہل و عیال تمہ نار نش. قو انفسکم و اہلیکم نارا وقودہا الناس والحجارۃ علیہا ملائکۃ غلاظ شداد لا يعصون الله. يميك زالون آسن انسان تکن یہ آیات چھے ونان زی اکی شخص سن ذمہ داری چھن صرف پانن ذات یت اللہ تعالی سند عذاب نش بچاونے چ کوشش تامی محدود بلکہ چھ ایم سنز کام یت زی فطرتک نظامن یم خاندان چ سربرے ہند بار ایمس پر ترومت چھو تحت دین سو پنس استطاعت کس حدس تام تس تعلیم و تربیت یم سی تم اللہ تعالی سند پسندید انسان بنن تو اگر تم جہنم چ وت پر گسان آسن تیلی یوت تام ایمس تام آسی تمن کرے رکاونچ کوشش جہنمک زالن آسن کنی ام نش مراد شاید کول چن. ابن مسعود رضی اللہ عنہ ابن عباس رضی اللہ عنہ مجاہد رحمۃ اللہ علیہ امام محمد الباقر رحمۃ اللہ علیہ تو سدی رحمۃ اللہ علیہ ونان زم آسن گندک کن یت پہ سٹھا تند خو تو سخت گیر فرشت آسن مقرر. غلاظ شداد لا يعصون الله ما أمرهم ويفعلون ما یم زہن اللہ تعالیٰ سند حکمچ نافرمانی چھن کران تو یوس حکم تو یمن دن چھ یوان تات چھ بجا انان تامی وقت یہ ون نزی. یا ایوہا الذین کفروا لا تعتذروا اليوم انما تجزون ما كنتم تعملون. اے کافرو آزما کریو عذر پیش تہ چھو تیتھے بدلے دن یوان یس عمل تہ کران ایسو. یا ایوہا الذین آمنوا توبوا اے لوکو یمو ایمان چھو اونمت خدایس نش کریو توبہ خالص توبہ. عسى ربكم أن يكفر عنكم سيئاتكم ويدخلكم جنات تجري من تحتها الأنهار. دور چون زی اللہ تعالیٰ کرے تہنز برائی دور تو تہ کرو تتھن جنتن مز داخل یمن بند کن کل آسن پکان. یوم لا یخزی اللہ النبی والذین
بين أيديهم وبأيمانهم يقولون یہ آسے سدو یلے اللہ تعالی پنس نبی صلی اللہ علیہ وسلم است تمن لوکن یمو تمن سیت ایمان چ انمت رسوا کرن یعنی تینزا نیک عملن ہند اجر کرن زائی کفارن تو منافقن دین ہرگز یہ وننک موقع زی یمو با ایمان لوکو کر خدا پرستی تی امیو کیا معاوضہ میولوک رسوئی یہ باگین تو نافرمانن ہندس حصس مز نہ کہ وفادارن تو فرمان بردارن ہندس حصس مز تہند نور آسی تمن برو برو تو تمن دچن کن دوان وَبِأَيْمَانِهِمْ يَقُولُونَ رَبَّنَا أَتْمِمْ لَنَا نُورَنَا وَاغْفِرْ لَنَا إِنَّكَ عَلَى كُلِّ شَيْءٍ قَدِيرٌ تم آسن ونان زی اے سانی رب سون نور کر سانی خطر مکمل تا اس کر در گزر سچک پرت چیز اس پیٹ قدرت تھاوان یا ایوہ النبی جاہد الكفار والمنافقین واغلظ علیہم ومأواهم جهنم وبئس المصير اے نبی صلی اللہ علیہ وسلم کفارن تو منافقن سید کریو جہاد تو تمن سید یو سختی سان پیش تہند ٹھکان چھو جہنم تو سچو سٹھا بر ٹھکان ضرب اللہ مثلا كفروا امرأة نوح وامرأة لوط اللہ تعالیٰ چھو کفرن ہندس معاملہ سمز نوح علیہ السلام تو لوط علیہ السلام سنزن خاندارنین بطور مثال پیش کرن كانتا تحت عبدین من عبادنا صالحین فخانتاهما فلم يغنيا عنهما تم آس سانین دون صالح بندن ہند زوجیت اسمز مگر تمو کر پنن تمن خاندارن سید خیانت یہ خیانت چھن آت مانیس منزی تمو از بدکری کرمز بلکہ چھ آت مانیس منزی تمو دیوتن ایمان چھ وات منز حضرت نوح علیہ السلام تو حضرت لوط علیہ السلام ساتھ بلکہ روز تیندس مقابل اسمز دین کن دشمنن ساتھ دیوان فخانتاهما فلم یغنیا عنہما من اللہ شیئا وقيل ادخل النار مع الداخلين تم آئین اللہ تعالیٰ سندس مقابل اسمز تمن رست بکار دشوین آوان نزی گچو نار اسمز گسن والین سی توہتی وضرب اللہ مثلا للذین آمنوا امرأة فرعون اذ قالت رب ابن لی عندك بيتا في الجنة ونجني من فرعون وعمله تو اہل ایمان ہندس معاملس من چھ اللہ تعالیٰ فرعون سنز خاندارنی ہز مثال پیش کران یلے تم دعا کور اے میانی رب میانی خطر بناو پانس نش جنت اس من اخ گھر وَنَجِّنِي مِن فِرْعَوْنَ وَعَمَلِهِ وَنَجِّنِي مِنَ الْقَوْمِ الظَّالِمِينَ تو میں بچاؤ
فرعونس تہ تم سنز عمل نش تہ ظالم قوم نش دم نجات ومريم ابنة عمران التي أحصنت فوجها فنفخنا فيه من روحنا وصدقت بكلمات ربها بیٚیہِ چھُ مِثال دِوان عمران سٕنٛزِ کورِ مریم سٕنٛز. بَنان چھُ زِ مریم علیہ السلام سٕنٛدِس مٲلۍ سُنٛد ناو آسہِ ہے عمران، نَتہٕ آسہِ تِمن عمران سٕنٛز کوٗر اَمہِ موٗجوٗب وَننہٕ آمُت زِ سۄ ٲس آلہِ عمران منٛز ییٚمہِ پنٕنہِ شرمگاہٕچ حِفاظت ٲس کٔرمٕژ. یہِ چھُ یہوٗدین ہٕنٛدِ تَمہِ اِلزامُک تردیٖد زِ حضرت عیسیٰ علیہ السلامن ہٕنٛز پیدٲیِش ٲس معاذ اللہ گُناہُک نٔتیٖجہِ. سورہ نساء آیت 154 منٛز چھُ یِمن ظٲلمن ہُنٛد یہِ الزام عظیٖم بہتان قرار دِنہٕ آمُت. پتہٕ چھوٚک اَسہِ تَس منٛز پنُن روح پھۄکھ دِتھ، یعنی اَمہِ ورٲے زِ تَس آسہِ ہے کٲنٛسہِ مردس سۭتۍ کانٛہہ تعلُق، تِہنٛزِ بچہِ دانہِ منٛز ترٛوو اَسہِ پنٕنہِ طرفہٕ اکھ زوٗ. وصدقت بكلمات ربها وكتبه وكانت من القانتين. تہٕ تٔمۍ کوٚر پنٕنِس رب سٕنٛدٮ۪ن اِرشاداتن تہٕ تٔمۍ سٕنٛزن کِتابن ہُنٛد تصدیٖق، تہٕ سۄ ٲس اِطاعت گُزار لُکو منٛزٕ. ییٚمہِ مقصد خٲطرٕ یتھ جایہِ حضرت مریم علیہ السلام مِثال رٔنٛگۍ چھےٚ پیش کرنہٕ آمٕژ، سُہ چھُ یہِ زِ خۄدایَن ٲس سۄ أکِس شدیٖد آزمٲیشہِ منٛز ترٲومٕژ، تِکیازِ اللہ تعالیٰ سٕنٛدِ موجہِ سۭتۍ روٗز سۄ حٲملہٕ، مگر تمہِ نوٚمرو صبرٕ سان اللہ تعالیٰ سٕنٛدِ مرضی برونٛہہ کَنہِ پنُن کلہٕ.